صٲب۔ مہر صٲب۔ No, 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 no. تھوڑا ہتو۔ کٕمو گۄناہ کٔرِو؟ تَماکھ ڈَبَے اوسُم ییٚتہِ تھوٚمُت، یہِ چھُ تَماکھ ڈَبہٕ راتَس چوٚمُت۔ تُہۍ کیٛازِ چھِو کَران صُبحٲے صُبحٲے مٲشہِ مۄنٛڈول؟ کیٛاہ حظ خٲر چھو؟ ہتا، ژٕ وٕنکٮ۪ن نا بجے، صُبحٲے صُبحٲے نا چھُ وٕنکٮ۪ن 12 بجے، 12 بجے۔ ژےٚ چھا یہِ خیال چھُیا ژےٚ 12 بجے وٕنکٮ۪ن؟ آ، خٲرٕے چھا؟ وَن سا۔ مےٚ حظ دوٚپ باغَس منٛز گژھو دَوا کَرو، کھاد ترٛاوو، پایوَنٛد ژور کَرو۔ اچھا۔ ؤلۍ ؤلۍ وَتہِ ہا گژھو، تَمہِ دۄہ آسہِ میٛٲنۍ نان ژھٕنمٕژ یَلہٕ، موٗدمُت آسہِ۔ یہِ دۄہ ما پیٚیہِ ہا وٕچھُن، ژٕ چھُکھ اَکہِ بَجہِ تام شیٚنٛگۍ۔ نہ ژےٚ نٮ۪ماز، نہ ژےٚ سبق، نہ ژےٚ تبق، ملک الموتن نیوٗکھا۔ تھوٚد تھوٚد وۄتھ تہٕ ہۄتہِ ترٛاوو پایوَنٛد ژور، دوا کرو اَتی۔ خلقن کُن چھُکھ نا وٕچھان؟ أسۍ ہم کرو دوا، أسۍ ہم ترٛاوو کھاد تہِ۔ ژٕ وَن تہٕ مےٚ ٹی وی وٕچھتھا ژےٚ؟ تہٕ ٹی وی یَس منٛز کیٛاہ؟ تٔمِس چھا گولہٕ پیوٚمُت؟ تَتہِ کیٛاہ وٕچھ ٹی وی یَس؟ تہٕ تَتہِ چھِنہ سۄنہٕ نوٹَس چھِنہ درٛامٕژ، سُہ چھِ پرٛڈِکشَن دِوان، آز کیٛاہ گژھِ، پگاہ کیٛاہ گژھِ۔ سُہ چھا سانہِ کٔشیٖرِ ہُنٛد مام؟ سون، تٔمِس چھِ ہِندُستانَن یِژٕے ڈیوٹی تھٲومٕژ۔ ڈیڈی، یہِ ما وَن تہٕ ییٚتہِ چھِ ہُتھ بلفن سی سی کیمرہ لٲگِتھ، مودی نا ترٛایی پَتہٕ۔ نہ، مودی تہِ، تٔمِس تہِ پیٚیہِ نا غرض، تٔمِس شبنم پیوٚو، تٔمِس پیوٚو سا جہازٕ تَتھ جایہِ۔ ژےٚ سونن گۄڈٕ، تٔمِس چھِ ہِندُستانَن تھٲومٕژ یِژٕے ڈیوٹی، ژٕ ہا ؤنۍ زِ کالہٕ کٔشیٖرِ منٛز روٗد، صُبحن ؤنۍ زِ شیٖن۔ اَدٕ یُس یہِ وَنان چھِ، پٔزی چھِنہ پٮ۪وان پَتہٕ۔ مُلک ژٕ کیٛاہ چھُکھ وَنان یِہوٚے؟ مُلک جہانو لوٚگ انجینئر، ڈاکٹر، پایلاٹ، یہِ سونم لوٹس اوٚنُکھ کٔشیٖرِ بربادی کرنہِ۔ أمِس لوٚگ یِہوٚے، أمِس آیہِ کٔشیٖرٕے یوت، فرٛانس گٔژھِنۍ۔ تہٕ توتہِ چھِ وَنان پَگاہ چھُ روٗد، کٲلۍ چھُ تاپھ، کیٛاہ وَنان چھِ توتہِ پرٛڈِکشَن۔ اچھا، وَتھ لَگَے ؤنِتھ، وَتھ لَگَے ؤنِتھ، مےٚ چھُنہٕ یہِ بوزُن چٲنۍ یہِ ترٛنۍ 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 ترٛنۍ، مےٚ چھُ باسان ژٕ چھُکھ اوسمُت راتَس موبایلَس کُن وٕچھان۔ تہٕ نا، ژےٚ کیٛاہ سَنہِ نوٹ؟ ژےٚ چھےٚ پَے، آز چھِنہ کشمیٖری بایز نٔے درٛٲمٕتۍ بِچٲرۍ۔ تِمو ؤتھۍ مٕتۍ مٲدانَس نا، بہٕ اوسُس تِمَن راتَس ویٖڈیو وٕچھان۔ مےٚ دوٚپ توتہِ واچِنٛگ ٹایمٕے ہُرٮ۪کھ۔ او، تہِ کَتھ حظ چھِ پوٚز، ژےٚ چھُ سوٗنٛچمُت، اَہَن، تِم تہِ چھِ کٔشیٖرِ ہِنٛدی بٲے۔ اَہَن۔ تِمَن تہِ گژھِ مدد، سبسکرایب تہِ کٔرۍزِہَکھ بِچارِ۔ سبسکرایب کوٚر ژےٚ؟ نہ، مےٚ کوٚرُکھ، مےٚ تہٕ لایک تہِ ہو۔ لایک تہِ کٔر ژےٚ؟ شِیر تہِ کٔر مےٚ۔ اگر أسۍ وٕچھو ٹی وی نا، أسۍ وٕچھو یہِ سونم لوٹس، جنڈٕ لوٹس کیٛاہ وَنہِ، أسۍ پیٚوو خانَس أنٛدِس بُشٲری گٔژھۍ ہیرَس، وۄتھ تہٕ تٔمۍ کٔر أسۍ تہِ پانَس یہِ۔ ژےٚ آسٮ۪تھ نا وٕچھمُت اوٚتام، مےٚ آسہِ ہا نِندرِ پٲرٕے کٔرمٕژ۔ وۄتھ لگے، وۄتھ لگے، بہٕ دِمے نا ڈگر دوا، بہٕ کَرَتھ ختم۔ ریٹایرمنٹ دیٛاناوَے ژےٚ دُنیاہَس منٛز، ژےٚ چھے نہٕ میٛٲنۍ خبر پَتہٕ۔ بہٕ گوس سُلہٕ جِنو منٛز پَتہٕ۔ گۄڈٕ چھُنہٕ ٹی وی تہِ، تَتہِ چھِ پٮ۪وان 2.5 گھنٹہٕ سِگنَل اَننَس۔ آے خۄداے، صُبحٲے صُبحٲے آو موشہٕ مُنڈا ہیوٗ، کوٚر صُبحٲے صُبحٲے موٗڈٕے خراب۔ وۄنۍ چھا پَے دۄہ کیُتھ نیرِ؟ یَپٲرۍ دوٚپُن یہِ جٔجیٖر چِلِنٛگ گژھو، مےٚ نَے اَتھٕ لوٚگ، مےٚ دیُت سا نار، رۄپیَن 10 ہٕنٛز ٲسٕس پُڑۍ۔ اَدٕ بہٕ نیرَے خۄدا۔ ٹاٹھۍ دِلبر مےٚ ترٛٲیِتھ کوٚت گژھکھ؟ یتھ دِلس ارمان ترٛٲیِتھ کوٚت گژھکھ؟ چھُنہ صٲبا، بہٕ کرا حساب یتھ خانٛدرس کوٗتاہ لگہِ۔ گۄڈٕ کیٛاہ حساب کرو، یتھ چھُنہٕ دوٚرُے کرُن۔ کورِ تہِ چھِ خانٛدر، نِکِس تہِ چھِ خانٛدر۔ اَسہِ کٲشرٮ۪و چھُ گۄڈٕ تٔمۍ سٕے پُشرومُت پان، أسۍ چھِ ڈایپرن ترٛٲومٕتۍ ژٔٹِتھ۔ مےٚ چھِ نِکِس تہِ خانٛدر، نِچہِ تہِ خانٛدر۔ کرو کیٛاہ؟ گۄڈٕ چھُنہٕ یتھ دوٚرُے کرُن، بہٕ ژھٕنہٕ اتھ رٹھ پانس۔ گۄڈٕ چھِ یہِ مُجرو دِتھ پیشن گویی دِوان، بہٕ چھُس دپان مےٚ گژھن نہٕ یِم شُرۍ انہُری مارٕنۍ۔ کیٛاہ کرٕ پننِس تقدیٖرس؟ بہٕ چھُس دپان یہِ چھُ مےٚ باسان مے قٕسمت ڈلیومُت۔ ییٚمہِ دۄہ مےٚ خانٛدر آسان شُرٮ۪ن، تَمہِ دۄہ پٮ۪وان یَتھ اَکہِ سایڈٕ کَنہِ، بیٚیہِ سایڈٕ باجر، بیٚیہِ سایڈٕ روٗڈۍ۔ سَمجھی چھِنہٕ تَران وۄنۍ کیٛاہ کَرٕ، ہُپٲرۍ گژھِ نہٕ جِڑوار تہِ آسُن نیرٕ گوٚمُت۔ چھُنہ صلاح، بہٕ دِمَے وۄنۍ خبرِ نظر ہۄتہِ، وٕچھو اَمی حساب گۄڈٕ خبرِ دِمو نظرا نا، پَتہٕ وٕچھو کیٛاہ پُزیشنا بَنہِ۔ یَپٲرۍ چھُنہٕ یَتھ سِگنَل تہِ یِوان ٹی وی یَس۔ خبر چلیا وۄنۍ، کیٛاہ چلیا وۄنۍ۔ کیٛاہ وٕچھان؟ السلام علیکم۔ کیٛاہ؟ جنید، ٹھیٖک ہا؟ اَصٕل پٲٹھۍ ہا؟ بس حظ، ٹھیٖک ٹھاک۔ پَگاہ اَپور، اَپور پَہَن بیا۔ کیٛاہ، ژٕ کیٛاہ آز واریاہ کٲلۍ نوٚن یور؟ خٲرٕے چھو؟ یہِ آو نِکَس تہٕ نیٚچوٗ اوس مےٚ خانٛدر۔ مےٚ دوٚپ وۄنۍ دِمہٕ نظر یَتھ خبر چھِ کُس تام سونم لوٚٹ درٛامُت تٔتۍ۔ سُہ چھُ وَنان کیٛاہ تام یَتھ موسمَس مُتعلِق۔ دوٚپ، بہٕ ہا تُلُس پانہٕ صُبحٲے مٲلۍ موشہِ مُٹۍ۔ یِمن ژھٕنۍ مےٚ نِندٕر حرام کٔرِتھ۔ وۄنۍ مےٚ دوٚپُن پایوَن تہٕ کھاد ترٛاوو کُلٮ۪ن۔ وۄنۍ کیٛاہ کَرو؟ دوٚپ مےٚ تُل گۄڈٕ وٕچھو خبر یہِ چھُنہ سونم لوٹس چھا پوٚز وَنان۔ یہِ حظ چھُ وَنان اَکہِ چیٖز ژےٚ چھُیا بھروسہٕ أمِس پٮ۪ٹھ؟ دوٚپ بھروسہٕ کَرٕ ہا، مگر أمِس ما چھِ ریشی؟ ژےٚ کیٛاہ چھُے أمِس ریشَس کَرُن؟ دوٚپ کیٛاہ وَنَے، کیٛاہ وَنَے؟ أسۍ چھِنہ کٲشِر پاگل۔ ہۄتہِ چھُنہٕ بھروسَے، ہۄتہِ چھُ بھروسہٕ۔ وَلہٕ وٕچھو حظ أسۍ، أسۍ کیٛاہ کَرو؟ ژٕ لاگ۔ آ، أسۍ زَن وٕچھو سۄنہٕ۔ السلام علیکم۔ ناظریٖن آداب، بہٕ چھُس تُہنٛدِس خدمتس منٛز حٲضِر بیٚیہِ اَکہِ پھِرِ۔ مےٚ چھِ پَیی تُہۍ ٲسِو اُمید ہٮ۪تھ بِہِتھ ٹی وی یَس برونٛٹھ کَنہِ تہٕ سونم لوٹس وَنہِ اورٕ خبر، یہِ وَنہِ رٕژ خبر۔ مگر بہٕ چھُس پھکہٕ لد تہٕ گٲنٛز لد، مےٚ چھُ صرف ٲس کِنۍ پھکھ نیران۔ یہِ مےٚ پٔتِم 4 ؤری وٲتۍ وَنان، بہٕ وَنہٕ آز تی۔ وۄنۍ گٔے خبرٕ تفصیٖل سان۔ دَپان یِمَن 24 گھنٹَن اَندَر اَندَر چھُ خانٛدرُک اِنکام۔ دَپان تِم نِیَن پَنُن ڈیٹ واپَس، تِمَن یی نہٕ خانٛدرُک پٕلان کینٛہہ۔ ہے، یِژھ کَتھ۔ وۄنۍ کیٛاہ، بہٕ کَرا تِمَن سۭتۍ؟ شُرۍ مَرنی فاقہٕ۔ اَتہِ گوٚو مےٚ باسان، قٲدرا، ژےٚ مَرنی شُرۍ اَنہٲری۔ ژٕ روزٮ۪کھ موٚنٛڈٕے لاسٹَس، مےٚ آسہِ پَیی۔ آ، تُہۍ کٔرِو بکواس بنٛد، مےٚ دِیِو خبر وَن۔ آ، بیٛاکھ موسمی خبر چھِ یِتھ پٲٹھۍ، زٔمیٖندارَن چھُ کوٚرمُت اعلان زِ تِم گژھن نہٕ باغن منٛز گژھن نہٕ تِم کینٛہہ، پایوَنٛد وایوَنٛد ترٛاوٕنۍ نہٕ کینٛہہ۔ ہے، مےٚ ترٛایہِ مول گرِ چیٖز، ژٕ کیٛاہ وَنان؟ مےٚ چھُنہٕ سُہ پَتہ مول کیٛاہ کَری ژےٚ، مول پایوَنٛد وایوَنٛد ہیٚکن نہٕ ترٛٲوِتھ کینٛہہ، کھاد ہیٚکن نہٕ ترٛٲوِتھ کینٛہہ، دَوا ہیٚکن نہٕ کٔرِتھ کینٛہہ۔ وۄنۍ گٔے خبرٕ بُزرگَن تام۔ بُزرگَن چھِ گُزٲرِش یِوان کرنہٕ، تِم بیٚہن أنٛدرٕ کَنہِ، تِکیٛازِ روٗد چھُ تیوٗت تیز پٮ۪نہٕ وول، اگر تِم نٮ۪بر درٛاے، تِمن ہیٚکہِ حرکت گٔژھِتھ، تِمن ہیٚکہِ مسلہٕ ؤسِتھ کھۄر پٮ۪ٹھ نَمُن کَلَس تام۔ بَچَن چھِ یِوان گُزٲرِش کرنہٕ، تِم بیٚہن أنٛدرٕ کَنہِ، ہواہَس منٛز چھِ واریاہ زہریلی گیس پھٔہلان، یِم زہریلی گیس کِنۍ ہیٚکن تِم ؤڑِتھ۔ شُرۍ تھٲیزِ کانٛگٕر کٔرِتھ۔ آ، بیٚیہِ یِم کم کم وزن دار شُرۍ آسن 30 کِلوُن تام، تِمن چھُ پانس سۭتۍ بیٛاکھ 50 کِلوُن گنٛڈُن، تِکیٛازِ تِم ہیٚکن ہوا رِنجہِ سۭتۍ بدل مُلکن اندر وٲتِتھ۔ دِیِو اجازت، بیٚیہِ سمکھو شامس بٲگۍ، وٕچھو سون روڈس کیٛاہ پیشن گویی چھِ۔ 15مِس تام چھُ پیشن گویی، 15مِس تام روزِ یُتھُے موسمی حالات۔ دِیِو اجازت۔ کٔرِو۔ کیٛاہ کرو أسۍ؟ تو ہُپٲرۍ چھُنہٕ پَیوان مولٕے ترٛایہِ چیٖز۔ تو أسۍ کیٛاہ کرو؟ بہٕ حظ ترٛاوٕ پَیوان، بہٕ حظ ترٛاوٕ۔ أمِس چھا کھوژ پَے، نہ چھَس ریشا کُنہِ، نہ أسۍ کِتھ کٔنۍ کرو؟ أسۍ چھِنہ بےایمانٕے کٲشِر۔ تو اَسہِ چھِنہٕ کُنِچ پَے، ہۄتہِ چھِ بَروسہٕ کران، ہۄتہِ۔ مگر اَکہِ چیٖزَس چھُ یہِ پوٚز تہِ وَنان۔ اَکہِ چیٖزا وَتھٕ نیرو تیٚلہِ۔ اَدٕ ترٛاو ژٕ پَیوان، وٕچھو خۄدایَس سُہ پَکہٕ، وٕچھو نہ۔ ہے، وَنان اوسُم سونم لوٹس، اَتہِ پیٚیہِ ہُہ، یَتھ پیٚیہِ ترٛٹھ، اَتہِ پیٚیہِ کھمرٕ، بٕڈن وَتھِ مُسلہٕ۔ اے خۄدایا، پَرُس اوس تھوٚمُت کٲم، نا نوٚوُے ہے چھُ۔ دَپان اوسُم روٗد پیٚیہِ، باجر پیٚیہِ، کَنہِ سۄر پیٚیہِ، وۄنۍ چھا پَے؟ وۄنۍ چھِ پَیوان مےٚ، نا بہٕ کَتہِ مانہٕ، بہٕ ترٛاوَس آز پَیوانہٕ۔ اے خۄدایا، یَتھ چھِ یِم کٕجہِ، یِم چھِ پَرسٕکۍ کٕجہِ وَٹنہٕ، ییٚلہِ نہٕ مٲلۍ نظرے دِژ یُکُن۔ ہنٛگتہٕ منٛگَے ہۄتہِ چھِ دَپان ژوٗنٛٹھِس شےٚ گاڑِ گژھِ آسٕنۍ۔ اَہَن، ہنٛگتہٕ منٛگَے پھَٹہِ نہ۔ ہاے خۄداے، خبر چھُ سونم لوٹس، تٔمۍ کھیٚیہِ بیپٲرۍ ییٚتہِ۔ تہٕ بہٕ ترٛایَس پَیوان، بہٕ کَتہِ مانہ وۄنۍ، ترٛاوَس پَیوان کوٗتاہ اَکھ۔ خۄداے، بسم اللہ الرحمن۔ تہٕ یہِ کیٛاہ پھِران لٲگِتھ؟ او، یَتھ ہا ؤتھۍ ژَٹہٕ گۄلہ ؤتھۍ مےٚ باسان۔ تہٕ تٔمے پوٚز ووٚن، تہٕ یَتھ کوٗتاہ روٗد لوٚگ، تہٕ تٔمے دَلَن تٔمِس ہیہرَس پیٚیہِ خانَس وُجٲڑی۔ تٔمے پوٚز ووٚن، تِم لَگٮ۪م فان یِمَن قلمَن۔ بہٕ بَچاو پَنٕنۍ زٕہ زٕ زٕے۔ تو خۄداے، او خۄداے، تٔمے پوٚز ووٚن۔ تو ہَڑو ہوٗنۍ کَپٲرۍ چھِ۔ ہے خۄداے، مےٚ چھِ پیٚیہِ خانَس وُجٲڑی۔ أمۍ ترٛوو صُبحٲے صُبحٲے پھَکھ۔ چھُنہ سَلہٕ بِہِوٕے ہے سانہِ ٹھَرٕ نِش۔ اے بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ژےٚ کیٛاہ پان لیوٚتنومُت؟ تو صُبحٲے اوسُس نا خبرٕ وٕچھان، تہٕ بہٕ گٔیَس پَیوان ترٛاونہِ کُلٮ۪ن کیٛاہ؟ تو اَتیو لوٚگُن روٗد، أمِس ووٚتھو گَرَس روشن گول، اَتیو ووٚتھ یوٗت روٗد، ہڑو پَلوَن کیٛاہ گوٚو؟ اَدٕ ژےٚ چھُس نا بٕے اَصٕل، مےٚ کوٚر خانٛدرٕے مُلتوی۔ ہتا مےٚ دوٚپُے کیٛاہ گۄڈَے ژٕ روزَکھ مُنڈٕے۔ کیٛاہ ہو؟ وعلیکم السلام، کیٛاہ ٹھیٖک ہا؟ اَصٕل پٲٹھۍ ہا؟ بیٚہہ پَتھر۔ کیٛاہ وَنان؟ تہٕ یہِ آوُم اَسُن ییٚمۍ سٕنٛدِس پٮ۪ٹھ، یہِ آو درٛامُت پَیوَنٛد ترٛاونہِ، خبر بوٗزِتھ چھُ یہِ گوٚمُت پَیوَنٛد ترٛاونہِ۔ بوٗز نا تٔمۍ بنٛگٲلۍ سُنٛد، بوٗز ہا نہٕ؟ تہٕ بوٗز ہا یِمو خبر، مگر کَرٕ کیٛاہ؟ آو ترٛایہِ ہا مول چھِ، دوٚپُن کھاد، توتہِ نہ ترٛاو کھاد، بہٕ گٔیَس پَیوَنٛد ترٛاونہِ۔ کیٛاہ گٔیَس؟ اچھا۔ تو تَتہِ مےٚ ییٚلہِ پَیوَنٛد اَکٕے قلم تُج، تو پٮ۪ٹھ وٲتِن روٗدٕ گولہٕ خۄدایا۔ توتہِ چھُکھ بچومُت نہ، ترٛٹھ چھے نہٕ پٮ۪وان۔ اَدٕ کیٛاہ، یہِ حظ چھُ راتھ وَنان کیٛاہ تام بُزرگ وُزرگ تھٲیِو أنٛدرٕ کَنہِ، یِمَن چھُ مسلہٕ وۄتھنُک خطرٕ۔ اَہَن حظ۔ شُرۍ گٔنٛڈۍ زیوکھ، تِمَن گٔنٛڈۍ زیوکھ 50 کِلوُن سُہ، بہٕ تہِ ہا اوسُس سۄ خبر اوسُس بہٕ تہِ بوزان۔ گۄڈٕ کیٛاہ وَنَے بہٕ، أمۍ سُنٛد بُتھُے چھُ مےٚ کھَران۔ زَنانہِ کھالہِ ہا زانٛہہ، شُرٮ۪ن دۄن کھالہِ دۄہ بٮ۪مارِ ژَلہِ ہَن تِمَن۔ أسۍ تہِ وٕچھ ہاو، اَدٕ کیٛاہ؟ أسۍ تہِ وٕچھ ہاو۔ مگر بہٕ ہا وَنَے اَکھ کَتھ، یہِ تہِ حظ چھُ غلطٕے۔ اہن۔ اچھا، تھٲومٕژ دۄن ہَتھ لوٹنَسٕے نظر، مگر چھُنہ صلاح، تۄہہِ کٔرِو کٲم، أسۍ ژھٕنو بنڈار کٔرِتھ، دِمو دان باسان۔ أسۍ کرو بنڈار، بوز، أسۍ کرو بنڈار، تۄہہِ سُہ چھُ ٹھیٖک۔ مگر یہِ وَنَے ساینس تہِ حظ چھُ پوٚزُے، بوٗزتھا؟ ساینس تہِ حظ چھُ پوٚزُے، مگر یہِ چھُ اللہ تعالیٰ ہَس کرُن آسان، اللہ تعالیٰ ترٛایہِ روٗد، وُنہِ روٗدٕ مٔنٛزۍ تہِ تاپھ۔ تہٕ ساینس چھُ درٛامُت قرآن شریٖفس منٛزٕے۔ چھُنہ؟ اہن۔ اللہ تعالیٰ ہَس منٛز واتہِ کانٛہہ، مہ واتہِ نعوذ باللہ کانٛہہ۔ اللہ تعالیٰ چھُنہ بوٚڑ۔ اہن۔ وُنہِ ہیٚکہِ روٗدٕ مٔنٛزۍ تہِ تاپھ ترٛٲوِتھ۔ اہن، تٔمۍ سٕنٛز مرضی۔ وٕچھِو، لگیو اَتھ ٲسۍ نہٕ سَنان بروسہٕ بروسہٕ، روٗد پیوٚو تہٕ پیوٚو۔ پیوٚن آسہِ تہٕ وۄنۍ گژھِ بنٛد۔ چھُنہ؟ وۄنۍ چھُ لگان تہٕ نا، مگر تٔمۍ لگٲے کِنۍ نظریٹھرو ووت پوٚز تو، بہٕ آسہٕ ہا گری بِہِتھ۔ أسۍ کرو وۄنۍ کٲم نا، أسۍ کرو گام برادری کرو مسلہٕ حل۔ أسۍ کرو گام پتہٕ گامہٕ ونٛڈ۔ توٚملہٕ ٹورا ٹورا اَنو، أسۍ ژھٕنو بنڈار دٲرِتھ، دان ژھٕنون ترٛۄدِ دٲرِتھ۔ اللہ تعالیٰ سانٮ۪ن گۄنہَن کرن، یِم حظ چھِ سٲری سٲنۍ گۄناہ۔ کیٛاہ چھِ؟ یِم چھِ سٲری سٲنۍ گۄناہ، یِم چھِ گۄنہو ذٔریعہٕ وَسان، یِم طوفان چھِ یِوان سانیو گۄنہو سۭتۍ۔ چھُنہ لگیو صحیح؟ ؤتھِو نٮ۪مازِ سجدہ پرو، ہُہ کرو، جمعہ محمد چھُ آز، نٮ۪مازا پرو۔ اَتی کرِ اللہ تعالیٰ سانٮ۪ن گۄنہَن تہِ مغفرت۔ اَتی سکوٗن تہِ۔ آ، ؤتھِو لگے، ؤتھِو ؤتھِو لگے۔ تیٚلہِ خۄدایَس حوالہٕ۔ آ، لگے، آ، لگے۔